صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھٕ گورا، یورٕ یِن ژور چکر، اورٕ یِن ترٛےٚ چکر۔ اَتہِ چھُ أکِس جایہِ سبٕز لایٹ، یَتھ وَنان چھِ میٖلین اخضرین۔ یہِ چھُ سُے جاے یۄس ییٚتہِ حضرت ہاجرہ سلام اللہ علیہا، یِمن مستوٗراتن تہِ وَنو، وٕچھِو اللہ تعالیٰ ہن کیٛاہ کوٚر، أکِس خاتوٗنہِ ہٕنٛز عمل قبوٗل۔ أکِس خاتوٗنہِ ہٕنٛز عمل کٔرٕن اور قیامتس تام بنوو اللہ تعالیٰ ہن ضٲبطہٕ، یُس تہِ یور یی، ییٖتِس کالس نہٕ أمۍ سٕے خاتوٗنہِ ہٕنٛدِ خٲطرٕ دَو دَو کرِ، نہ کرس بہٕ حج قبوٗل تہٕ نہ کرس بہٕ عمرہ قبوٗل۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو ایٖمانٕچ دعوت دِژ، یتھ روٗے زٔمیٖنس منٛز ساروٕے برونٛٹھ ییٚمۍ قبوٗل کوٚر، سُہ کُس اوس؟ سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت خدیجۃ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم نماز پٔر، دوٚیِم یتھ روٗے زٔمیٖنس منٛز ییٚمۍ نماز پٔر، سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت خدیجۃ الکبریٰ۔ دیٖنس چھُ لگان سرمایہِ، دیٖن پھٔہلاونہٕ خٲطرٕ۔ یتھ روٗے زٔمیٖنس منٛز ساروٕے برونٛٹھ ییٚمۍ پنُن سورُے مال راہِ خۄداہس منٛز خرٕچ کوٚر، سُہ اوس نہٕ مرد کانٛہہ، ادٕ کُس ٲس؟ حضرت خدیجۃ الکبریٰ۔ تۄہہِ گژھِ پتہ آسٕنۍ، مٲلی قۄربٲنی تہِ تہٕ جٲنی قۄربٲنی تہِ اسلام خٲطرٕ لٔجمٕژ، لیکن ساروٕے برونٛٹھ اسلام خٲطرٕ ییٚمۍ پنُن زُو دیُت، سُہ اوس نہٕ مرد کینٛہہ، مستوٗرات، حضرت سمیہ۔ سٲری پٔرِو حض رضی اللہ تعالیٰ۔ ییٚلہِ مستوٗرات ہر جایہِ برونٛٹھ برونٛٹھ چھِ، ییٚتہِ کیٛازِ روزن پتھ؟ ییٚتہِ کیٛازِ روزن؟ لہذا یُس یہِ صفا مروہس درمیان، یہِ چھُ یادگار تٔمِس ماجہِ ہٕنٛز، قیامتس تام اللہ تعالیٰ ہس پسند۔ اور اعلان کوٚرُن، تُہُنٛد حج تہٕ عمرہ گژھِ تیٚلے قبوٗل، ییٚلہِ تِتھے پٲٹھۍ ماجہِ ہٕنٛدۍ پٲٹھۍ دَو دَو کٔرِو۔ یہِ بنٲو اللہ تعالیٰ ہن اَمِچ نِشٲنی۔